السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزتس کُن چھُ حمد و ثنا، بیٚیہِ بٔنِن لچھِ بٔدۍ تہِ کرو بیٚیہِ درود بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، ییٚمِس تاجدارِ کائنات محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس اُمتی چھِ۔ أزیُک لایِو یِنُک مقصد کیٛاہ چھُ کہِ انشاءاللہ الرحمن وۄنۍ گژھِ نعتیہ کمپٹِشن سٹارٹ۔ تہٕ اگر اللہ تعالیٰ سُنٛد یژھُن آسہِ، انشاءاللہ، تہٕ بہٕ چھُس تمام یِم تہِ سٲنۍ ناظریٖن ویوٲرٕس آسن کہِ فٔسٹ انعام ہسا گژھِ انشاءاللہ 1000، دوٚیمِس گژھِ 700 اور ترٛیٚیمِس گژھِ 500 رۄپیہِ انعام، یُس یتھ نعتیہ محفلہِ منٛز شموٗلیت کرِ۔ یِتھ کٔنۍ تَرِ تۄہہِ کَتھ سمجھ کہِ یُس شموٗلیت، یہِ فٔسٹ پرٛایز چھُ فٔسٹ پرٛایز چھُ اَسہِ تھوٚومُت 1000، سیکنڈ یہِ 700 تہٕ تھٲڈ گٔے 500 رۄپیہِ۔ یہِ چھُ اَسہِ تھوٚومُت پرٛایز۔ انشاءاللہ الرحمن، اگر کانٛہہ ناظریٖن تۄہہِ منٛز یژھِ کانٛہہ جویِن گژھُن، چاہے سُہ یوٗٹیوٗب پٮ۪ٹھ آسہِ ہا، چاہے کانٛہہ فیس بُک پیجو پٮ۪ٹھ آسہِ ہا وٕنکٮ۪ن وٕچھان لایِو، تہٕ اَسہِ چھِ نعتیہ کمپٹِشن تھوٚومُت۔ اگر پانہٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، بدل کانٛہہ ہیٚکہِ أنِتھ۔ فٔسٹ پوزیشن 1000 رۄپیہِ، سیکنڈ پوزیشن 700 رۄپیہِ، تھٲڈ پوزیشن 500 رۄپیہِ۔ اگر تۄہہِ منٛز کانٛہہ عزیٖز یژھان آسہِ یا کانٛہہ آسہِ درس گوہُک شُر وُر کانٛہہ یا بدل کانٛہہ پارٹِسِپیٹ کرُن، تہٕ أسۍ تھاوو اَتھ 30نٕے بچن ایڈمِشن۔ 30 بچہِ کرن اتھ منٛز ایڈمِشن، تہٕ أسۍ چھِ سارنٕے ناظریٖنن، یِم تہِ سٲنۍ وٕچھن وٲلۍ آسن، یِم کرن ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ میسیج واتہِ سارنٕے کہِ نعت کمپٹِشن گژھِ پگہہِ پٮ۪ٹھ سٹارٹ انشاءاللہ الرحمن۔ تہٕ گۄڈٕنِچ پوزیشن 1000 رۄپیہِ، دوٚیِم پوزیشن 700، ترٛیٚیِم پوزیشن 500 رۄپیہِ۔ اتھ چھُنہٕ فیٖس ویٖس کِہیٖنۍ، یہِ چھُ فرٛی آف the cost. 30 بچہِ چھِ اتھ منٛز جویِن کرُن۔ تہٕ اگر تۄہہِ منٛز کانٛہہ یژھان آسہِ یا پنُن کانٛہہ أنٛدۍ پوٚک آسہِ کانٛہہ، تہٕ تِم پارٹِسِپیٹ کرن یتھ منٛز، تہٕ سُہ گوٚو واریاہ نوٗر علیٰ نوٗر۔ یِم تہِ سٲنۍ ناظریٖن اَسہِ سۭتۍ وٕنکٮ۪ن لایوَس منٛز جُڑان آسن، تہٕ انشاءاللہ الرحمن یِم آسن ویڈیوز زیادٕ کھۄتہٕ زیادٕ شیئر کران۔ انشاءاللہ نعتیہ محفل کرو أسۍ بیٚیہِ تہِ سٹارٹ۔ بیٚیہِ اوسُس بہٕ اوترٕ وَنیو مےٚ سارنٕے ناظریٖنن، بہٕ کرٕ تۄہہِ سُہ فوٹو شایع بیٚیہِ تہِ مہربٲنی کٔرِتھ کہِ اَسہِ گٔے تھوڑا پرابلم رَژھ کھنٛڈ یَتھ پیجَس، تہٕ اَسہِ چھُ پیج تھوڑا ڈاوُن، تہٕ بہٕ چھُس گُزٲرِش کران سارنٕے یِم تہِ سٲنۍ ناظریٖن آسن، کہِ ییٚتٮ۪ن یُس یہِ پرٛموٹ پیج چھُ، أتی چھُ یہِ ٹُو رِسیٖوٕڈ، أتی چھُ اکھ کینٛہہ رُت لیکھُن، کینٛہہ یُس تُہۍ پسنٛد ٲسِو کران، تہٕ لہذا اَسہِ بچے یَتھ پیجَس ریٖچ۔ اَسہِ گٔے صحیح پرابلم۔ پرابلم گٔے یَتھ، ییٚلہِ اَسہِ یہِ کوٚر تہٕ، مطلب، اَسہِ کھوٚر یہِ پوسٹ تہٕ أتھۍ پٮ۪ٹھ کٔرٕکھ اَسہِ پرابلم۔ مگر وۄنۍ چھُس بہٕ سارنٕے گُزٲرِش کران کہِ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن کہِ ییٚتٮ۪ن یُس یہِ چھُ رِسیٖوٕڈ ٹُو، ییٚتٮ۪ن چھُ، أتی چھُ کینٛہہ رُت کینٛہہ لیکھُن، یُتھ یہِ پیج تھوڑا گرو کرِ ہا بیٚیہِ تہِ، تُہٕنٛدِ سپورٹٕچ چھِ ضروٗرت۔ ہر أکِس عزیٖزس چھُس بہٕ گُزٲرِش کران، اَسہِ چھِ پیج واریاہ، واریاہ ڈاوُن، واریاہ، واریاہ چھُ ڈاوُن۔ لہذا اُمید، تہٕ بیٚیہِ اگر کانٛہہ وٕنکٮ۪ن یژھِ نعت شریٖف پَرُن، سُہ ہیٚکہِ، أسۍ ہٮ۪کو تٔمِس کومٮ۪نٛٹ باکسَس منٛز تہِ لِنک ترٛٲوِتھ۔ تہٕ اللہ رب العزت تھٲوِ تۄہہِ تہِ سلامت، مےٚ تہِ تھٲوِ سلامت، وٕچھن والٮ۪ن تہِ تھٲوِ سلامت، ہر أکِس تھٲوِ سلامت۔ کومٮ۪نٛٹَس منٛز کُس کُس چھُ وٕنکٮ۪ن وٕچھان، سُہ دِیہِ اَپڈیٹ، ضروٗر دِیہِ اَپڈیٹ۔ وُچھ، بہٕ چھُس کُن زُن، مےٚ ما چھُم ہمسفر کانٛہہ، مےٚ کیٛاہ چھُم غم محمد کاروان چھُم۔ صلی اللہ رسول اللہ وسلم علیہ حبیب اللہ۔ وُچھ بہٕ چھُس اَن پڑھ، مےٚ لوسم چشم ودی ودی، مےٚ کیٛاہ چھُم غم محمد ترجمان چھُم۔ صلی اللہ رسول اللہ۔ تہٕ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، یِمن چھُ گُزٲرِش کہِ نعت کمپٹِشن کرو انشاءاللہ پگہہِ پٮ۪ٹھ سٹارٹ۔ فرسٹ پوزیشن 1000، سیکنڈ پوزیشن 700 اور تھٲڈ پوزیشن 500 رۄپیہِ۔ فری، کٕہٕنۍ پونٛسہٕ چھُنہٕ بَرُن اورٕ کینٛہہ، یورٕ کرو أسۍ سورُے انعامات انشاءاللہ۔ 30 پارٹسپیٹ گژھن، زیادٕ گژھن نہٕ کینٛہہ۔ 30 پارٹسپیٹ تھاوو کمپٹِشنس منٛز۔ اگر تُہۍ چھِو یژھان کہِ تُہُنٛد راے کیٛاہ چھِ، 30 تھاووا کِنہٕ تَمہِ کھۄتہٕ کم، کومنٹ باکس چھُ یَلہٕ، تُہۍ تہِ دِیِو راے پنٕنۍ۔ تہٕ ویڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، یِم تہِ سٲنۍ ناظریٖن وٕنکیٚن اَسہِ سۭتۍ جُڑِتھ آسن، تاکہِ اتھ منٛز جُڑن سٲری۔ بلال احمد چھُ سپیکنگ۔ وعلیکم السلام ورحمۃ اللہ۔ بلال احمد ڈار، وعلیکم السلام ورحمۃ اللہ۔ تہٕ بلال صٲب، یِم تہِ وٕچھان چھِ وٕنکیٚن کہِ اَسہِ کوٚر کمپٹِشن سٹارٹ، پگہہِ پٮ۪ٹھ گژھِ 1000 رۄپیہِ، پونٛسہٕ چھُنہٕ کٲنٛسے دِنۍ، تہٕ بیٚیہِ 700 رۄپیہِ سیکنڈ پوزیشن، تھٲڈ پوزیشن چھِ 500 رۄپیہِ۔ کیٛاہ تُہٕنٛز کیٛاہ راے چھِ؟ 30 تھٲے پارٹسپیٹ، انشاءاللہ پگہہِ پٮ۪ٹھ گژھِ ایڈمِشن، مطلب رجسٹریشن گژھِ، رجسٹریشن چھِ فری، مگر کُنہِ ڈیٹس تحت انشاءاللہ مےٚ چھِ پوٗرٕ اُمید یِم تہِ سٲنۍ ناظریٖن اَسہِ سۭتۍ جُڑِتھ آسن وٕنکیٚن، یِم واتناون یہِ آواز باقین تام تہِ، تِکیازِ کٲنٛسہِ آسہِ نہٕ پَے کینٛہہ۔ نعتِ محفل کرو سٹارٹ انشاءاللہ الرحمن۔ تہٕ اللہ رب العزت تھٲوِنو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲوِن سلامت، وٕچھن والٮ۪ن تہِ تھٲوِن سلامت، ہر أکِس عزیٖزس تھٲوِن سلامت۔ سٲنۍ پروردگار کٔرِن سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄناہن مغفرت کریٖمہ، تِہنٛدۍ حاجات کٔرۍزِ روا۔ تہٕ لہذا اُمید چھِ مےٚ سارنٕے ناظریٖن، یِم تہِ سٲنۍ وٕچھن وٲلۍ آسن، یِم کرن ویڈیو شیئر۔ فرسٹ پوزیشن 1000 رۄپیہِ، سیکنڈ پوزیشن 800 رۄپیہِ، سیکنڈ پوزیشن 800 رۄپیہِ، تھٲڈ پوزیشن 500 رۄپیہِ نعتِ محفل۔ یِم ایڈمِشن چھِ فری، تہٕ لہذا اُمید آسہِ ویڈیوز کٔرِو، گۄڈٕ کٔرِو تُہۍ اَکہِ لَٹہِ ویڈیو شیئر۔ اَسہِ گٔے پرابلم، بہٕ چھُسو تۄہہِ بیٚیہِ تہِ وَنان، مےٚ گٔے پرابلم رَژھ کھنٛڈ، مےٚ چھِ تُہٕنٛز شیئرٕچ ضروٗرت، مےٚ چھِ تُہٕنٛز، وٕچھِو، بہٕ چھُسو تۄہہِ یہِ پیجَس ڈایریکٹ ہاوان، نَتہٕ چھُنہٕ مےٚ ہاوُن کینٛہہ، مگر بہٕ چھُس ہاوان سارنٕے کہِ اگر تُہۍ مےٚ سپورٹ کٔرِو، مےٚ گٔے نہٕ کُنہِ چیٖزٕچ یہِ پرابلم کینٛہہ۔ بہٕ چھُس زیادٕ نعتیہ محفلٕے کھالان یَتھ منٛز، ییٚتٮ۪ن یہِ رِسیٖوٕڈ ٹوٗ چھُ، أتھی چھُ، یہِ چھُ دباوُن، أتھی چھُ کینٛہہ رُت کومنٹ لیکھُن، یا اگر کانٛہہ عزیٖز آسہِ، تیُتھ کانٛہہ پَنُن عزیٖز جان نثار آسہِ، یِم سٲنۍ، مطلب، یہِ اگر سٹارز تہِ دیٖہن کانٛہہ، تَمہِ سۭتۍ یی اَسہِ واریاہ بیک۔ آز تام چھُنہٕ مےٚ زانٛہہ مٔنٛگمٕتۍ سٹار۔ بہٕ چھُس دَپان، یَتھ چینلہِ خٲطرٕ یَتھ دِیِو سٹار، تِکیٛازِ سٹار خٲطرٕ تہِ چھِ اَسہِ، مطلب، اَتھ پرابلم۔ پرابلم کیٛاہ چھِ؟ اگر تُہۍ لُکنٕے تام چھُ یہِ، مےٚ کوٚر، کینٛہہ نفر آسہِ تِم، یِمو مےٚ فون کوٚر اوترٕ، تِمن ووٚن مےٚ پیجَس کیٛاہ پرابلم چھِ، مگر وۄنۍ چھُ تُہُنٛد اکھ، اَتٮ۪ن ییٚتٮ۪ن مےٚ یہِ ہوو، اَتٮ۪ن چھُ اَتھ ضروٗر تہٕ ضروٗر کومنٹ لیکھُن۔ دوٚیِم چیٖز کوٚر مےٚ اناؤنسمنٹ۔ اناؤنسمنٹ چھِ یہِ، یُس یَتھ کمپٹِشنَس منٛز پارٹسِپیٹ گژھن، أسۍ تھاوو ڈیٹ کینٛہہ لِمِٹ، تہٕ پگہٕے پٮ۪ٹھ گژھِ ڈیٹ فری، پونٛسہٕ چھُنہٕ کٲنٛسہِ بَرُن۔ گۄڈٕنِکِس 1000 رۄپیہِ، دوٚیمِس 700، ترٛیٚیمِس 500 رۄپیہِ تہٕ ژوٗرمِس تھاوو 200 رۄپیہِ۔ اگر تۄہہِ منٛز کانٛہہ یژھان آسہِ پارٹسِپیٹ کرُن خٲلی نعت شریٖف، تہٕ انشاءاللہ الرحمن تِم کرن اَسہِ سۭتۍ وٹساپس پٮ۪ٹھ میسیج۔ انشاءاللہ، انشاءاللہ۔ تہٕ تَمہِ پتہٕ بہرحال کینٛہہ کومنٹر، کینٛہہ کومنٹ چھِ اَسہِ۔ بلال صٲب چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ ڈار بلال تہِ چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ ماشاء اللہ، رۄب تھٲینو سلامت، ماشاء اللہ، رۄب تھٲینو سلامت۔ عالمہ فاطمہ سوزان سلام، وعلیکم السلام ورحمۃ اللہ۔ میٖر رشیٖد چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ عالمہ فاطمہ عظمت، ٹھیٖک ہو؟ آ، شُکُر اللہ رب العزتس کُن۔ رۄب تھٲینو تۄہہِ تہِ سلامت۔ بلال ڈار، آمیٖن، رۄب تھٲینو تۄہہِ تہِ سلامت۔ عالمہ فاطمہ عظمت، کال کرو۔ جگر، مےٚ ووٚن تۄہہِ راتھ تہِ، مےٚ چھُنہٕ نمبر کینٛہہ۔ تُہۍ کٔرِو مےٚ وٹساپس پٮ۪ٹھ میسیج، بہٕ کرہو تُہۍ ایڈ جلدی۔ اگر تۄہہِ گژھِوٕ بہتر تہِ کٔرِو، وٹساپس پٮ۪ٹھ کٔرِو میسیج، بہٕ کرٕ پنُن نمبر شایع۔ تہٕ ڈار بِلال چھُ سلام سوزان۔ وعلیکم السلام ورحمۃ اللہ۔ بِلال صٲبَس ترٛٲو مےٚ لِنک، یِم گژھن جویِن تہِ اِنشاءاللہ کم قلیٖل وقتَس منٛز، ٹایم نِمو نہٕ زیادٕ کینٛہہ۔ عالمہ فاطمہ ایڈ کرو۔ جِگر میون، بہٕ ترٛاوٕ تۄہہِ لِنک، بہٕ ترٛاوٕ حظ کومٮ۪نٛٹ باکسَس منٛزٕے لِنک۔ آز تھاوٕ بہٕ لِنک اوپُن، یُس جویِن گژھِ سُہ گژھِ۔ مےٚ ترٛوو لِنک، اَتھ پٮ۪ٹھ کٔرِو کِلِک تہٕ بہٕ کَرو۔ CH Riyaz چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ صوفی برٛو چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ چلو ناظریٖن، اَکہِ لَٹہِ کٔرِو ویٖڈیو شِیر سٲری زٕ۔ اگر کانٛہہ پسنٛدیٖد آسہِ سون عزیٖز کانٛہہ، سُہ کَرِ اَسہِ، اَسہِ چھِ پرٛابلِم رَژھ کھنٛڈ، سُہ کَرن سٹارٕز۔ تہٕ اَسہِ سۭتۍ چھُ بِلال صٲب، تہٕ بِلال صٲب چھُ، یِم چھِ روزان پُلوامہ، پُلوامہ یَتھ وَنان چھِ، پُلوامہِ پٮ۪ٹھ کَمٕے دوٗر، تقریٖباً 7-8 کِلوٗمیٖٹر۔ 7-8 کِلوٗمیٖٹر چھُ روزان۔ یہِ چھُ نعت خوان تہِ، یہِ چھُ پانہٕ لیکھان نعت، اور یہِ چھُ لۄکُٹ بَچہِ، واریاہ ناینتھ کلاس پَران۔ رۄب تھٲینَکھ سلامت ہر کٲنٛسہِ، مےٚ گۄناہ سان۔ ڈاکٹر عاقب گُلزار چھُ سلام سوزان، ماشاء اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ مےٚ ژٔج سلام نیٖرِتھ، یِمو چھُ لیوٗکھمُت ماشاء اللہ، اللہ بلیس یوٗ۔ آ جِگر میون، تۄہہِ تہِ تھٲینو سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ اگر تُہۍ اِنسانیتن طور کٔرِو ویٖڈیو شِیر، کوٗتاہ اجر اوسوٕ تۄہہِ تہِ۔ تہٕ بہٕ دِمہٕ بِلال صٲبَس دعوت، تہٕ بِلال صٲب پَرن نعت شریٖف ییٚمہِ شعرٕ سۭتۍ، پٲرۍ پٲرۍ لٔگۍ زِ ہا تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری۔ قٲلِ حق لگی روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ تہٕ بِلال صٲب ترٛاوَن میوٗٹ یَلہٕ جِگر میون، تہٕ یِم پَرن نعت شریٖف۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ چشمہٕ وندے ما یُہرنَے، آیہِ لگنَے میون۔ بہٕ چشمہٕ وندے ما یُہرنَے، آیہِ لگنَے میون۔ کیٛاہ شوٗبوُن چھُے شہرِ مکہ بیٚیہِ مدیٖنہٕ چون۔ کیٛاہ شوٗبوُن چھُے شہرِ مکہ بیٚیہِ مدیٖنہٕ چون۔ مدیٖنہٕ شہرن سارنٕے چھُے تاج اعلیٰ چون۔ مدیٖنہٕ شہرن سارنٕے چھُے تاج اعلیٰ چون۔ بہٕ چشمہٕ وندے ما یُہرنَے، آیہِ لگنَے میون۔ تمہِ شہرِ خاک ملہا ادٕ دۄد بلہِ ہے میون۔ تمہِ شہرِ پاکُک خاک ملہا ادٕ دۄد بلہِ ہے میون۔ یتھ شہرِ پاکس کانٛہہ چھُ ترٛاوان نوٗرِ قدم چون۔ یتھ شہرِ پاکس کانٛہہ چھُ ترٛاوان نوٗرِ قدم چون۔ ہا مہا تابو دیوان کوٚرتھس آریٖنَے میون۔ وَن اَکہِ لَٹہِ چھُس۔ چلو، ماشاء اللہ، یِم ٲسۍ بِلال صٲب تہٕ بِلال صٲب گٔے لیفٹ، شاید نیٹ ؤرٕک پرابلم چھِ۔ تہٕ اَسہِ سۭتۍ چھُ رٲتھٕر فیاض صٲب سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ خان موسیٰ دِل سوزان، الطاف رشیٖد چھُس لیکھان، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲوِن سلامت۔ سید باجلہ چھُ سلام سوزان بھائی، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ رۄب تھٲوِن یِمن سارنٕے سلامت، ہر أکِس عزیٖزس، مےٚ گۄناہگارس سان۔ تہٕ اَسہِ سۭتۍ چھِ بِلال صٲب۔ بِلال صٲب، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ جناب، ٹھیٖک پٲٹھۍ چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ کیمرہ کٔرِو تھوڑا، موبایل فون کٔرِو جناب بۄن پہمتھ۔ بیٚیہِ چھِوا ٹھیٖک، صحت چھا ٹھیٖک؟ الحمدللہ، الحمدللہ، تُہۍ چھِوا ٹھیٖک؟ آ، شُکُر پروردگارِ عالمیٖن خۄدایَس کُن۔ ماشاء اللہ، اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ سلامت۔ تہٕ بِلال صٲب، بٔچی کَتہِ چھِ اَسہِ؟ ییٚتہِ حظ چھِ، ییٚتہِ چھِ، ییٚتہِ چھِ۔ دَپَس نعتِ شریٖفہ پَر۔ آز چھُ جمعۃ المبارکٕکۍ، مطلب، تہٕ نعتِ شریٖفہ پَرِ۔ تہٕ آز وَنہٕ نہٕ بہٕ أمِس فرمٲیش کینٛہہ، آز أمِس یُس پانَس پَسنٛد آسہِ تہٕ سُے پَرِ۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ بیٚیہِ چھُس گُزٲرِش کران سارنٕے ناظریٖنَن، بہٕ کَرٕ یہِ بیٚیہِ تہِ یہِ پوسٹ اَپڈیٹ کہِ ییٚتٮ۪ن یہِ پرٛموٹ چھُ، بیٚیہِ چھُ یہِ رِسیٖو ٹوٗ کھَسان، أتھۍ پٮ۪ٹھ چھُ کِلِک کَرُن، أتھی چھُ کینٛہہ لیکھُن، تِکیٛازِ اَسہِ گٔے پرٛابلِم۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ دۄہَے دۄہَے ہٲوِتھ کینٛہہ، پرٛابلِم کَتھ چیٖزَس پٮ۪ٹھ گژھِ، سُہ تہِ چھُ گۄناہ گارٕے، تیٚلہِ چھُس بہٕ گۄناہ گارٕے۔ وۄنۍ چھُ مےٚ تُہُنٛد سپوٹٕچ ضروٗرت۔ تہٕ لہذا یہِ چھو تۄہہِ سارنٕے پَے کہِ یُس آفتاب صٲبُن پیج چھُ، اگر تُہۍ پیج چیک کٔرِو، اِسلامِک بغٲر آسہِ نہٕ کٕہٕنۍ تہِ چیٖز اَتھ منٛز۔ لہذا چھُس بہٕ تمام یِم تہِ سٲنۍ ناظریٖن آسَن، ییٚتٮ۪ن یہِ رِسیٖو ٹوٗ چھُ، بیٚیہِ کٔرِو ویٖڈیو شِیر۔ بہٕ گوٚوُس وٕنۍ پیجَس منٛز، تَتہِ اوس أکۍ دۄیو کوٚرمُت ویٖڈیو شِیر۔ بہٕ چھُس سارنٕے گُزٲرِش کران، چاہے کانٛہہ یوٗٹیوٗب پٮ۪ٹھ چھا، چاہے کانٛہہ یِتھ کٔنۍ چھا سٲنۍ نعتیہ محفل وٕچھان، برائے کرم کٔرِو ویٖڈیو شِیر، بیٚیہِ کٔرِو رِسیٖو ٹوٗ۔ اَتٮ۪ن یہِ چھُ رِسیٖو ٹوٗ پرٛموٹ پیج، ییٚتٮ۪ن چھُ کھسان بۄنہٕ کَنہِ، ییٚتٮ۪ن پیجُک ناو، ییٚتٮ۪ن سٹار چھُ، ییٚتٮ۪ن سی your about چھُ کھسان، أتھی چھُ ضروٗرت تُہُنٛد۔ تہٕ بہرحال، اَسہِ سۭتۍ چھِ بِلال صٲب تہٕ بِلال صٲبٕنۍ بٔچی۔ رۄب تھٲیِن یِمن سارنٕے سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت۔ بیٚیہِ چھُس بہٕ گُزٲرِش کران کہِ کُس کَتہِ پٮ۪ٹھ چھُ وٕچھان، کَمہِ علاقہٕ پٮ۪ٹھ چھُ وٕچھان، سُہ دیٖتو جواب مہربٲنی کٔرِتھ۔ بِلال صٲب، گٔے حظ یِم ریڈی؟ اہن حظ، اَوا، اَوا۔ کٔرِن سٹارٹ۔ تہٕ بِلال صٲبٕنۍ بٔچی پَرِ نعت شریٖف، مگر مہربٲنی کٔرِتھ سارنٕے ناظریٖنَن ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ رۄب تھٲیِو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیہِ سلامت، وٕچھن والٮ۪ن تہِ تھٲیہِ سلامت، ہر أکِس تھٲیہِ سلامت۔ کیٛازِکہِ یہ دیکھو میرے نبی کی شان، بچہ بچہ ہے قربان۔ یہِ چھُ ماشاء اللہ، مطلب، یہِ چھُ فخرٕچ کَتھ وٕنکٮ۪ن کٮ۪ن سماجَس اندر، یہِ سماج یَتھ شرابن نال چھُ وولمُت، ڈرگسن نال چھُ وولمُت، یا رسماتن چھُ نال وولمُت، باقٕے باقٕے چیٖزو پٮ۪ٹھ چھُ نال وولمُت۔ پتہٕ وٕنکٮ۪ن کِس وقتس منٛز اکھ مول پننِس کورِ اتھ لایق کہِ نعت شریٖف پرُن، پتہٕ مول اتٮ۪ن آسُن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ فخر تہٕ بٔڑ بارٕ عمل کہِ یِہٕنٛز کوٗر مٲلِس تھی نعت شریٖف پرِ۔ یہِ چھُ أمِس مٲلِس بٔڑ مُبارک، سدہا مُبارک۔ یہِ چھُس نہٕ بہٕ مدیحہ بِلال، بِلال صٲب چھُ مےٚ مطلب بوے پَنُن زیُٹھ، أمِس یوت نہٕ مُبارک۔ ہا، مےٚ چھُ گۄڈٕ پنٛنِس بٲیِس بَنان مُبارک بٲدی کَرٕنۍ، مگر یہِ چھُ تِمَن مالٮ۪ن تہِ مُبارک، یِمَن پنٛنہِ کورِ دیٖنَس سۭتۍ وابستہٕ چھُ۔ بہرحال، بٹ شوکت چھُ لیکھان کۄلگامہِ پٮ۪ٹھ، ماشاء اللہ، اللہ تعالیٰ تھٲینو سلامت۔ شوکت صٲب، ویٖڈیوز کٔرۍزیو ضروٗر شِیر۔ مظفر گنایی شُپین پٮ۪ٹھ، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت۔ عامر صٲب، دعاؤں میں یاد رکھنا، انشاءاللہ رۄب تھٲینو سلامت۔ ڈار فیاض گاندربل پٮ۪ٹھ، رۄب تھٲینو سلامت ہر أکِس مےٚ گۄناہ گارس سان تہٕ وٕچھن والٮ۪ن سان۔ تہٕ بہٕ چھُس اُمید کران، بہٕ کرٕ یہِ فوٹو اَکہِ لٹہِ بس، اَکہِ لٹہِ کرٕ بہٕ، مگر اُمید آسہِ مےٚ، سٲری، اَسہِ چھِ پیجَس یِتھ کٔنۍ پرابلم، گرٛووِنٛگ چھَنہٕ گژھان کینٛہہ۔ تُہۍ کٔرِو شِیر۔ بیٚیہِ چھُس بہٕ گُزٲرِش کران، أکہِ ییٚتٮ۪ن یہِ پرٛموٹ چھُ، اَتٮ۪ن یہِ رِسیٖو ٹوٗ، اَتٮ۪ن چھُ کِلِک کَرُن، اَتٮ۪ن چھُ کینٛہہ لیکھُن۔ بہرحال، تہٕ بہٕ نِمہٕ نہٕ کانٛہہ وقت وۄنۍ، مہربٲنی کٔرِتھ۔ وۄنۍ چھُس بہٕ گُزٲرِش کران، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کرن سٲری ویٖڈیو شِیر۔ اُمید آسان سٲری لیکھن، اہن حظ برٛو، اَسہِ کوٚر شِیر۔ بس، تاکہِ یہِ چینل کرِ بیٚیہِ تہِ گرٛو۔ انشاءاللہ تُہۍ کٔرِو سپورٹ۔ انشاءاللہ رحمان، رۄب تھٲے سارنٕے سلامت، مےٚ تہِ تھٲے سلامت۔ گوٚبُر میون، کر سا سٹارٹ نعت شریٖف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ سۭتۍ ہٮ۪تھ ژور یار یور گژھِ یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ سۭتۍ ہٮ۪تھ ژور یار یور گژھِ یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ اوٚشہِ سۭتۍ وَتہٕ چھَلناوہوس، زُو قدمن وتھراوہوس۔ اوٚشہِ سۭتۍ وَتہٕ چھَلناوہوس، زُو قدمن وتھراوہوس۔ تس ہا گوٚژھ بیہنس وار یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ تس ہا گوٚژھ بیہنس وار یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ تِم ما تھٔکۍمٕتۍ آسن ما، ناپاک چشمو باسن ما۔ تِم ما تھٔکۍمٕتۍ آسن ما، ناپاک چشمو باسن ما۔ تس ہا چھُے سمندر پار یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ تس ہا چھُے سمندر پار یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ از ہا گوٚژھ نبی صٲبس آر یُن، گوٚژھ اسہِ سارنٕے دیٖدار دیُن۔ پتہٕ کنہِ بیہمہس ہور کُن، خبر چھا جاے دی ما برونٛٹھ کُن۔ پتہٕ کنہِ بیہمہس ہور کُن، خبر چھا جاے دی ما برونٛٹھ کُن۔ پتہٕ ہا گوٚژھ مے کُن اِشارٕ دیُن۔ گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ پتہٕ ہا گوٚژھ مے کُن اِشارٕ دیُن۔ گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ از ہا گوٚژھ نبی صٲبس آر یُن۔ گوٚژھ اَسہِ سارنٕے دیٖدار دیُن۔ باقی والسلام۔ ماشاء اللہ، ماشاء اللہ، یِم ٲسۍ مدیحہ بلال۔ تہٕ مدیحہ بلالس چھِ یِوان گُزٲرِش کرنہٕ کہِ یِم، ییٖتِس کالس بہٕ گُفتگوٗ کران کران بیٚیہِ تہِ نعت شریٖفُک، بیٚیہِ تہِ کُنہِ نعت شریٖف، یہِ مطلب تیٲری، تِکیازِ سٲنۍ ناظریٖن چھِ یژھان، کٕہٕنۍ تہِ چھُنہٕ لایوَس منٛز وٕنکیٚن ژلان، سٲنۍ ناظریٖن چھِ یژھان کہِ أسۍ گٔژھۍ بیٚیہِ تہِ نعت شریٖف بوزُن۔ تہٕ بہرحال، اللہ رب العزت تھٲیِن سارنٕے سلامت، وٕچھن والٮ۪ن سان۔ تہٕ کینٛہہ کومنٹس آے تیٖتِس کالس، مگر شیئر کٔرۍتو اکہِ لٹہِ۔ یہِ چھُ تُہنٛدِ شیئر سۭتی جُڑے یتھ منٛز وٕنکیٚن ساروی کھۄتہٕ زیادٕ۔ رب تھٲینو سلامت۔ بیٚیہِ خالق چھُ سوزان، السلام علیکم جناب آفتاب صٲب، اللہ آپ کو سلامت رکھے، آمین۔ صوفی برو، جزاک اللہ سسٹر، ماشاء اللہ۔ میر رضوان الجنت چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ الطاف رٲتھر چھُ لیکھان، آواز کٹ۔ ہاں، وۄنۍ یتھ نعتس منٛز یی انشاءاللہ۔ ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت ہر کٲنٛسہِ۔ آیت فاطمہ، آز ٲسۍ پرٛٲنۍ واریاہ، بِذٲتی پوٚر آز پرٛانہِ بٔچی، یِم پَرُس ٲسۍ کمپٹِشنس منٛز، تِموٕے منٛز پٔرۍ نعت شریٖف تہِ، یِم پَرُس بوزان ٲسۍ، تِمٕے چھِ آز لایوَس منٛز۔ یِم أسۍ اوترٕ پٮ۪ٹھ وٕچھان چھِ، تِم چھِنہٕ أسۍ لایوَس منٛز کینٛہہ، یِم أسۍ پَرُس ٲسۍ سپورٹَس اندر، تِمٕے چھِ آز سٲری زٕ وٕنکیٚن وٕچھان لایِو براہ راستَس منٛز۔ یہِ چھُ شُکُر اللہ رب العزتَس کُن۔ رب تھٲیِن سارنٕے سلامت، رب دِیِن زیادٕ زیادٕ عزت۔ تہٕ اللہ آپ کو جزا خیر۔ وعلیکم السلام ورحمۃ اللہ۔ حافظ میٖر سوزان سلام، وعلیکم السلام ورحمۃ اللہ۔ عارف احمد، ماشاء اللہ، جزاک اللہ ڈال، فیاض۔ اللہ بیٹیوں کو سلامت رکھے اور سب کو ایسی بیٹی سے نوازے۔ آمین، آمین۔ کیازِ ڈار فیاض صٲب، یہِ چھُ مُبارک بٲدی ہر کٲنٛسہِ۔ اللہ تعالیٰ گوٚژھ ہر کٲنٛسہِ کورِ نعت خوان تہِ بناوُن، ہر کانٛہہ کٲنٛسہِ کامیٲبی عطا کرُن۔ مظفر احمد، آز چھِ صرف اَسہِ پرٛٲنۍ، یِم اَسہِ پَرُس سپورٹس اندر ٲسۍ، بِذٲتی آز پوٚر بٔچی أکۍ، یِم پَرُس ٲسۍ، یُہُس ٲسۍ مطلب کم پہمتھ یِوان، تہٕ بہرحال آے، تہٕ یہِ چھُ خوشی ہُنٛد عالم وٕنکیٚن، تہٕ رب تھٲینو تۄہہِ تہِ سلامت، تہٕ ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ گُلزار احمد ڈار، وعلیکم السلام ورحمۃ اللہ۔ لطیف رضا، ماشاء اللہ، جزاک اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ خان جُنید چھُ شُپین پٮ۪ٹھ، رب تھٲینس سلامت، رب دِیِنس جزائے خیر۔ اویس قادری، ٹھیٖک ہو؟ آ، شُکُر ذاتِ کریم ربس کُن۔ ویٖڈیوز کٔرِو شیئر، بیٚیہِ دِیِو ویٖڈیوز۔ بہٕ چھُسو تۄہہِ گُزٲرِش کران، ادبن کران گُزٲرِش، مدیحہ بلال پرِ بیٚیہِ تہِ نعت شریٖف، مگر بہٕ کرٕ تۄہہِ یِتھ کٔنۍ گُزٲرِش، اَسہِ چھِ پیجس اکھ پرابلم اکھ چلان، مگر اَسہِ چھِ ییٚتٮ۪ن یہِ ریسیٖوڈ ٹو چھُ، اَتٮ۪ن چھُ تُہُنٛد کومنٹ ضروٗرت، کینٛہہ رُت کومنٹ، مطلب، تُہۍ وٕچھِو گۄڈٕ چینل تہِ، مطلب، یہِ چھُو تۄہہِ پَیی، آفتاب صٲب چھُ ہمیشہِ نعتیہ محفل برونٛٹھ کُن اَنان۔ اَمہِ پَتہٕ چھِ پرابلم اَسہِ أکیٛاہ، یِتھ کٔنۍ یہِ پرابلم گٔے اَسہِ، کُنہِ چیٖزَس پٮ۪ٹھ گٔے پرابلم۔ بہرحال، تہٕ رب تھٲیِو سلامت کہِ ییٚتٮ۪ن یہِ پرٛموٹ پیج چھُ، أتھی چھُ ریسیٖو ٹو، أتھی چھُ اوکے کَرُن، أتھی چھُ کومنٹ اَکھ لیکھُن ضروٗر۔ اگر تۄہہِ منٛز بیٚیہِ تہِ کانٛہہ عزیٖز آسہِ، مےٚ چھِ ییٚتٮ۪ن پَنٕنۍ بٲے سٕنٛز کوٗر گٔے پننی کوٗر، بلال صٲب، یہِ چھُس بہٕ ادبن کران گُزٲرِش کہِ یِم پرن وُنۍ انشاء اللہ رحمان نعت شریٖف۔ مگر اگر تۄہہِ منٛز کانٛہہ تیُتھ کانٛہہ عزیٖز آسہِ، میون جگر، یُس مطلب اَسہِ سٹارز کینٛہہ سینڈ کرِ، کانٛہہ سٹار کرِ سینڈ، سۄ گٔے بٔڑ کامیٲبی، کیازِکہِ پیجس لگہِ ہا بوٗسٹ۔ پیجس لگہِ ہا بوٗسٹ، تِکیازِ پیج پکہِ ہا برونٛٹھ۔ سٹارن منٛز چھُ کرُن۔ رب تھٲینو سلامت، تۄہہِ تہِ تھٲینو، مےٚ تہِ تھٲیِن، وٕچھن والٮ۪ن تہِ تھٲیِن، ہر کٲنٛسہِ تھٲیِن۔ تہٕ الطاف رٲتھر، آپ کس کس دن لایو کرتے ہو بھائی؟ أسۍ چھِ کران ہر دۄہ لایو، البتہ اگر وۄنۍ کُنہِ دۄہ تھکاوٹ آسہِ، بیٚیہِ چھِ آسان أسۍ جمعہ دۄہ چھُ آسان، جمعہ برٛٮ۪سوار چھِ أسۍ آسان شبس، یہِ چھِ سارنٕے پَے، برٛٮ۪سوار چھُس نہٕ بہٕ یِوان کینٛہہ۔ مظفر احمد، جناب، گھر والوں کے لیے، گھر والے بہت بیمار ہیں، دعا کرنا۔ مظفر صٲب، یِم تہِ تۄہہِ گرس اندر بیمار چھِو، تِمن کٔرِنو شفا۔ ہر کٲنٛسہِ بیمارس کٔرِن شفا۔ اللہ تعالیٰ کٔرِن شفایہِ کاملہ عطا۔ سلفی سلیٖم، وعلیکم السلام ورحمۃ اللہ۔ ریاض القادری چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وۄنۍ چھُسو بہٕ تۄہہِ آش سان، مِنت چھُسو نہٕ تھاوان کینٛہہ، آش چھِ مےٚ تۄہہِ پٮ۪ٹھ۔ از رویہِ اِنسانیت، از رویہِ اِنسانیت چھُسو بہٕ تۄہہِ گُزٲرِش کران، ویٖڈیوز کٔرِو شِیر۔ از رویہِ اِنسانیت، مہربٲنی کٔرِتھ، از رویہِ اِنسانیت کٔرِو ویٖڈیوز زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ بہرحال، ریاض صٲب، بیٚیہِ خالق آفتاب صٲب، آپ کو ہمیشہ، انشاءاللہ۔ بیٚیہِ خالق صٲب، رۄب تھٲینو سلامت، یِم چھِ مےٚ مٲلِس بجا، رۄب تھٲیِن زیادٕ زیادٕ عزت۔ صوفی کامران چھِ وَنان، بولو نا پلیز۔ تہٕ الطاف رٲتھٕر، پلیز ٹایم بولو۔ ٹایم چھُ یِہوٚے 8:30 پٮ۪ٹھ حتیٰ کہِ 10:30 تام، 10 تام چھُ بس، اَمہِ یورٕ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ۔ البتہ یہِ اناؤنسمنٹ نعت خوانن ہٕنٛدِ خٲطرٕ پگہٕے پٮ۪ٹھ۔ تقریٖباً چھِ اَسہِ 30 نعت خوان رَٹٕنۍ، ایڈمِشن فیٖس نہٕ کانٛہہ، 30 گژھن، یہِ چاہے پَتہٕ بُزرگ ٲسِن، کوٗر ٲسِن، کانٛہہ لٔڑکہٕ ٲسِن، کانٛہہ تہِ ٲسۍتن، گۄڈٕنِکِس 1000 رۄپیہِ، دوٚیمِس 700 رۄپیہِ، ترٛیٚیمِس 500 رۄپیہِ تہٕ ژوٗرمِس تھاوو 200 رۄپیہِ۔ تہٕ مگر انشاءاللہ، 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 اگر کٲنٛسہِ نعت شریف پَرُن آسہِ، تِم یِن مہربٲنی کٔرِتھ، اَسہِ سۭتۍ کَرَن، مطلب، کوٗشِش جُڑنٕچ، یا کٲنٛسہِ آسہِ درس گاہ وغیرہ، مطلب، چھِ آسان، بیٚیہِ چَلہِ کویِز پروگرام۔ مگر ییٚلہِ تُہۍ سپورٹ کٔرِو، انشاءاللہ، انشاءاللہ۔ تہٕ بہرحال، رۄب تھٲینو سلامت، کٕہٕنۍ ٹایم نِمہٕ بہٕ وۄنۍ زیادٕ کینٛہہ۔ مہراج ڈار چھُ، السلام علیکم بھائی، دعاؤں میں یاد رکھنا۔ تھٲینَے میون پروردگار خۄش، تۄہہِ تہِ تھٲینو۔ کیا ہم آپ کے لائیو میں نعت شریف پڑھ سکتے ہیں؟ ہاں جناب، کیٛازِ نہٕ؟ ڈار فیاض صٲب، تُہۍ ؤنِو کر چھُ پَرُن، بہٕ ترٛاوہو تُہۍ وُنۍ انشاءاللہ الرحمن۔ فیصل رٲتھ، السلام علیکم۔ اللہ تعالیٰ آپ کو ہمیشہ خوش رکھے۔ تھٲینو میون پروردگار خۄش، تۄہہِ تہِ اَسہِ تہِ۔ کیٛازِ تھاوِ نہٕ پروردگار خۄش؟ أسۍ چھِ وٕنکیٚن سٲری چھِ شۄنٛگنُک موقعہٕ، مگر أسۍ چھِ وٕنکیٚن کٲنٛسہِ نہٕ مِنت تھاوان کینٛہہ۔ أسۍ چھِ ذِکرِ خۄدا تہٕ ذِکرِ نبی کران۔ بھائی ٹائم لائیو کرنا، کریں گے بھیا ٹائم لائیو۔ انشاءاللہ، انشاءاللہ، رۄب تھٲینو سلامت۔ چلو، مےٚ ووٚن گُزٲرِش اکھ، کٔرِو ویٖڈیوز تہِ شِیر۔ اگر تۄہہِ یہِ محنت یِیو پسنٛد، وُنہِ گژھِ تِلاوت تہِ انشاءاللہ۔ حافظ جمیٖل صٲب چھُ اَسہِ سۭتۍ، تہٕ بہٕ کرٕ گُزٲرِش، ویٖڈیوز کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ مگر مدیحہ بلال پرن گۄڈٕ نعت شریف، اَمہِ پتہٕ گژھِ تِلاوت انشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کھسوٕنی جوانی رت چھیٚپہِ بہٕ ڈالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ کھسوٕنی جوانی رت چھیٚپہِ بہٕ ڈالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ مایہِ چانہِ وُلنس بہا مشیالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ مایہِ چانہِ وُلنس بہا مشیالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ راتس دۄہس چھم چانٮ۪ن انتظاری۔ تشریف أنۍ تو یپٲری۔ راتس دۄہس چھم چانٮ۪ن انتظاری۔ تشریف أنۍ تو یپٲری۔ جگرٕکۍ خوٗن پھِرے وُدٕ کنہِ بہٕ زالاے۔ عربٕکۍ لالے سانہِ چھُے سال۔ جگرٕکۍ خوٗن پھِرے وُدٕ کنہِ بہٕ زالاے۔ عربٕکۍ لالے سانہِ چھُے سال۔ ستن زمیٖنن ستن آسمانن مٲلِک بنوونکھ یزدانَے۔ ستن زمیٖنن ستن آسمانن مٲلِک بنوونکھ یزدانَے۔ کۄنٛزٕ ژےٚ کرے نَے سارے حوالے۔ عربٕکۍ لالے سانہِ چھُے سال۔ چانہِ سۭتۍ کٕنہٕ لوگ کُل کایناتس۔ ذرٕ زِراتس یاوُن آو۔ چانہِ سۭتۍ کٕنہٕ لوگ کُل کایناتس۔ ذرٕ زِراتس یاوُن آو۔ دُنیا کوٚرتھن مالا مالے۔ عربٕکۍ لالے سانہِ چھُے سال۔ آفتاب کھوت چھُ ژٕ ہنُنٛد بونُے۔ چانہِ سۭتۍ زوٗنہِ ژوٚل گرٛہونُے۔ آفتاب کھوت چھُ ژٕ ہنُنٛد بونُے۔ چانہِ سۭتۍ زوٗنہِ ژوٚل گرٛہونُے۔ سانہِ روز راتھا پاتِمنی سوالے۔ عربٕکۍ لالے سانہِ چھُے سال۔ سانہِ روز راتھا خادمنی سوالے۔ عربہٕ کہِ لالے سانہِ چھُے سال۔ کھسوٕنی جوانی رتہٕ چھیٚپہِ بٕڈالے۔ عربہٕ کہِ لالے سانہِ چھُے سال۔ باقی وسلام۔ ماشاء اللہ، ماشاء اللہ۔ ناظرین کرام، یِم ٲسۍ مدیحہ بلال، یِم ٲسۍ اسلام آباد پٮ۪ٹھ۔ تہٕ رۄب تھٲیِن سلامت ہر کٲنٛسہِ، مےٚ گۄناہگارس سان، وٕچھن والٮ۪ن سان۔ تہٕ اللہ رب العزت تھٲیِن ہر أکِس عزیٖزس کہِ رۄب کٔرِن ہر کٲنٛسہِ کامیٲبی۔ کامیٲبی چھِ بٔڑ چیٖز۔ تہٕ أسۍ چھِ سارنٕے یِم تہِ سٲنۍ ناظریٖن وٕچھان چھِ، اَسہِ سۭتۍ جُڑے محمد حفیظ میٖر صٲب، یِمن چھُ گُزٲرِش یِوان کرنہٕ کہِ یِم ترٛاوَن کیمرہ یَلہٕ، تہٕ اگر یِمن نعت شریٖف پَرُن چھُ تہٕ تیٚلہِ پَرن یِم نعت شریٖف، تِکیازِ بس، ٲخرتس پٮ۪ٹھ کرٕ بہٕ کینٛہہ کوسچن تہٕ بیٚیہِ کرو دُعا مُختصر۔ رۄب دیٖنو تۄہہِ تہِ کامیٲبی، اَسہِ تہِ دِیِن کامیٲبی۔ البتہ اناؤنسمنٹ چھِ یہِ، پگہٕے پٮ۪ٹھ نعت کمپٹِشن، 1000 رۄپیہِ فٔسٹ پُزیشن، ایڈمِشن فی نہٕ کٕہٕنۍ، 1000 رۄپیہِ، 700 رۄپیہِ تہٕ 700 رۄپیہِ تہٕ 500 رۄپیہِ۔ ترٛےٚ پُزیشن چھِ۔ پتہٕ اگر کانٛہہ ژوٗرِم پُزیشن اَنہِ، تٔمِس چھُ، اگر کانٛہہ ژوٗرِم پُزیشن اَنہِ، تٔمِس دِمو 200 رۄپیہِ اِنشاء اللہ۔ تہٕ تُہٕنٛز کیٛاہ راے چھِ؟ کم از کم 30 بچہِ کَروکھ أسۍ اَتھ منٛز شموٗلیت اِنشاء اللہ۔ تہٕ 30مِس تام گژھِ بیٚیہِ، مطلب، آز چھِ 18ہِم، ییٚتھۍ رٮ۪تَس تام نَمنٕے دۄہَن بَچہِ 30 یِن اِنشاء اللہ۔ تہٕ تِم کَرہوکھ ایڈجسٹ اِنشاء اللہ رحمان۔ تہٕ اَسہِ سۭتۍ جُڑیو محمد حفیظ میٖر صٲب۔ محمد حفیظ میٖر صٲب، السلام علیکم۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، ٹھیٖک چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ شُکُر خۄدایَس کُن، تُہۍ چھِو حظ ٹھیٖک؟ آ، بس دُعا، دُعا، دُعاے خٲر۔ کَتہِ پٮ۪ٹھ چھِو محمد حفیظ میٖر صٲب، کَتہِ پٮ۪ٹھ چھِو؟ بہٕ چھُس روزان بڈگامہِ، ناربل چھُنہٕ حظ؟ آ، چلو، ماشاء اللہ۔ چلو، جزاک اللہ۔ تۄہہِ چھُو شاید اَتہِ لایٹہِ ہٕنٛز پرابلم۔ اہن حظ، آ۔ چلو، کینٛہہ چھُنہٕ، وۄنۍ پٔرِوا تُہۍ نعت شریٖف وٕنکیٚن کِنہٕ بیٚیہِ کینٛہہ چھُ؟ نعت شریٖف پَرو۔ اَدٕ بسم اللہ کٔرِتھ۔ تہٕ اُمید آسن سٲری ناظریٖن، سٲری، یِم تہِ سٲری ناظریٖن وٕچھِو، مطلب، یِم چھِ محمد حفیظ میٖر صٲب، یِمن کیٛاہ، مطلب، اَکہِ سایڈٕ چھِ یِوان لایٹ اَتھس کٮ۪تھ، مثال، دوٚیمہِ سایڈٕ چھِ یِم دَپان، أسۍ پَرو تعریٖفاتِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ کُس؟ یہِ چھُ أمِس اکھ لول، اکھ جذبہٕ وَنناوان۔ نَتہٕ کیٛاہ، أمِس چھا مےٚ پونٛسہٕ تھٲمٕتۍ یا باقٕے باقٕے چیٖز؟ نہ، أمِس چھِ پَے، مےٚ دی اَمیُک معاوضہٕ رۄبِ کاینات۔ اور ییٚلہِ مےٚ عشقِ نبی گژھِ، بہٕ گژھٕ دُنیاہَس منٛز تہِ آباد، عقباہَس منٛز تہِ آباد۔ خالد بن ولید کی وفات کا۔ کٔرِو سٹارٹ، حفیظ صٲب۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. تم بھی کر کے ان کا چرچا اپنا دل چمکاؤ۔ تم بھی کر کے ان کا چرچا اپنا دل چمکاؤ، اونچے میں اونچا نبی کا جھنڈا، عظمت والا نبی کا جھنڈا، پیارا پیارا نبی کا جھنڈا ہر گھر میں لہراؤ۔ پکارو یا رسول اللہ، یا حبیب اللہ، پکارو یا رسول اللہ، یا حبیب اللہ۔ چھم سنیمٕژ مایہِ دِلسٕے واے نبیو یہِ تمو۔ ہا بہٕ وٕچھِ ہا سُہ روز چونُے وۄنۍ مدیٖنس نِتمو۔ چھم سنیمٕژ مایہِ دِلسٕے ٹاٹھہِ نبیو یہِ تمو۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس نِتمو۔ چھُس بہٕ پیاران ٹاٹھہِ نبیو خوٗن ہاران دۄہ تہٕ راتھ، پاسہِ حسنین میانہِ نبیو وۄنۍ مدیٖنس نِتمو۔ پاسہِ حسنین میانہِ نبیو وۄنۍ مےٚ خٲبی تمو۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس نِتمو۔ تس بلالس میانہِ گوٚو ژےٚ خریٖدٲری کٔرٕتھ۔ تس بلالس میانہِ نبیو ژےٚ خریٖدٲری کٔرٕتھ۔ چھُس بہٕ پیاران سۄے اُمید چھم مٔلۍ مےٚ پانے ہٮ۪تمو۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس نِتمو۔ چھُس بہٕ لایان لول آلو از مےٚ لالو بوزتم۔ نبیا چھُس بہٕ لایان لول آلو از مےٚ لالو بوزتم۔ کرتہٕ منظوٗر یہِ لول میونُے نتہٕ مدیٖنس نِتمو۔ آ ٹاٹھہِ نبیا کرتہٕ منظوٗر یہِ لول میونُے نتہٕ مدیٖنس نِتمو۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس نِتمو۔ چھے مےٚ تھٲومٕژ لول نعمت، پیالہٕ بٔرۍ بٔرۍ چانہِ مٲکھ۔ ٹاٹھۍ نبیا چھے مےٚ تھٲمٕژ لول نعمت، پیالہٕ بٔرۍ بٔرۍ چانہِ مٲکھ۔ شوٗب یی ہیم چانہِ یِنہٕ سۭتۍ، پانہٕ دانس کھٮ۪تمو۔ ہا بہٕ وٕچھِ ہا روز چونُے وۄنۍ مدیٖنس نِتمو۔ چھم سنیمٕژ مایہِ دِلسٕے، واے نبیو یِتمو۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ ماشاء اللہ، ماشاء اللہ۔ وَنُن اوس واریاہ کینٛہہ، ییٚمہِ حساب محمد حفیظ میٖر صٲبن نعت شریف للنو، تہٕ بہٕ کیٛاہ معاوضہٕ دِمس تہٕ معاوضہٕ دِیس ربِ کاینات۔ تہٕ تھٲینس خۄش پروردگار دُنیاہس منٛز تہٕ عقباہس منٛز تہِ، انشاء اللہ۔ مےٚ چھِ تھکاوٹ تہِ، وُنِندُر تہِ، نتہٕ کرہاو أسۍ برونٛٹھ کُن نعتیہ محفل تہِ۔ اُمید آسان ویڈیوز کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ السلام علیکم۔